یہِ چھِ یِمن دَہوٕنی گامن رٲچھ۔ کۄکر پوٗت سون رایہِ نہٕ، تٔمۍ سٕنٛدِ ہوٗن، بیٛٲر، لٲش، بدل کٕہٕنۍ ہیٚکِس نہٕ نِتھ۔ یہِ چھِ رٲچھ أنٛدۍ أنٛدۍ یِمن سارنٕے گامن۔ فصلہِ پٲداوار چھِ، تَتھ تہِ چھِ۔ یَتھ کَرو ناو سَنہٕ سٲمِل۔ پَتہٕ ووٚنُس نہ حظ بیٚیہِ تہِ تھاو، دوٚپنَس رٲچھ صٲبَس پَنُن پیٖرِ کٲمِل۔ دوٚپنَس بیٚیہِ تہِ وَن حظ کیٛاہ، دوٚپنَس بیٚیہِ بَنِنَس فصلہِ کٲمِل۔ یہِ حظ چھُ کوٚرمُت، یہِ حظ چھُ مےٚ بوٗزمُت نیکَن نِش، بَڑٮ۪ن بَڑٮ۪ن عٲلمَن نِش تہِ، زِٹھٮ۪ن نِش تہِ، جدی اجدادَن نِش تہِ، یِم حظ یَتھ وَنان ٲسۍ۔ ییٚتٮ۪تھ چھُ ابرٕ صٲب، اَتٮ۪تھ چھُ ابرٕ صٲبُن بُنِج۔ اَتٮ۪تھ چھُ ناگ اوس، اَتٮ۪تھ یِتھ پٲٹھۍ اَتٮ۪تھ اوس ناگ، اَمے آیہِ چھُ ہُتہِ کرٛیٖرِ تہِ اَمے آیہِ سُہ ناگ، یِتھے ییٚمہِ آیہِ یَتھ اوس ناگ ییٚتٮ۪تھ نیران، ییٚتٮ۪تھ۔ یِتھے پٲٹھۍ چھُ تَتہِ تہِ ناگ نیران، یِتھے اَمے آیہِ چھُ ناگ۔ سۭتۍ اوسمُت دیٖد وان، أمِس وَنان ابرٕ رسوٗل۔ سُہ چھُ أمِس اوسمُت حفاظت خٲطرٕ، مگر سُہ چھُ جِنہٕ باب۔ تھوٚمُت اَسہِ دٔہمہِ بیٚیہِ 10، دٔہمہِ، نہ، کٔہمہِ شبہٕ ختمہٕ شریف ییٚتہِ عام فی دۄہ، فی رٮ۪تہٕ۔ یہِ چھِ اَسہِ ستھ ہَجہِ کٔرمٕتۍ پایدٔلۍ، پَتہٕ چھُ أمِس گوٚمُت حجہِ بیت اللہ حٲصِل، پَتہٕ آس علمدارِ مُلکِ کشمیٖر مُبارکَس۔ تہٕ یہِ حظ چھُ مےٚ بوٗزمُت جدی اجداد، یہِ نا زِٹھٮ۪ن زِٹھٮ۪ن۔ اَتٮ۪تھ اوس، اَتھ اوس ترٛاگ وَنان أسۍ۔ اَتٮ۪تھ اوس سَنہٕ سُنٛد یِنٛدرٕ۔ سَنہٕ سُنٛد یِنٛدرٕ اوس اَتٮ۪تھ۔ سُہ چھُ مےٚ میٛانیو برونٛٹھ وٕچھمُت، اَتٮ۪تھ اوٚتَتھ اوس نہٕ بَنان گژھُن۔ محترم، تُہۍ چھِو وٕچھان وائس آف صوفیزم تہٕ بہٕ چھُس تۄہہِ سۭتۍ تُہٕنٛدِس خدمتس منٛز بٹ ساحل۔ وۄمید چھم تُہۍ سٲری دوست چھِو خۄش تہٕ خۄشحال، وارٕ وٲتۍ روٗزِو انشاءاللہ۔ اللہ تعالیٰ تھٲینو صحت و سلامت، بخیر و عافیت پننٮ۪ن گرن منٛز تہٕ انشاءاللہ روٗزِو خۄشحٲلی سان۔ ناظرین محترم، وٕنکیٚس چھِ أسۍ بالکل موجوٗد ضلع پُلوامہِ پٮ۪ٹھ تقریباً 5 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ، یتھ زن سۄنہٕ سٲمِر علاقہٕ ونان چھِ، تہٕ ییٚتہِ زن عرس مبارک جناب حاجی محمد مراد بخاری رحمۃ اللہ علیہ مناونہٕ یِوان چھِ، سٮ۪ٹھاہ عقیدت و احترام سان تہٕ جوش و خروش سان۔ اور تۄہہِ پاوو ژٮ۪تَس زِ یَتھ عرس مبارکس منٛز چھِ مختلف تقریبات انعقاد سپدان، تہٕ یہِ عرس مبارک چھُ پرٛٮ۪تھ ؤریہِ عقیدت و احترام سان، جوش و خروش سان مناونہٕ یِوان۔ یَتھ عرس مبارکس منٛز ییٚتِکۍ مقٲمی لُکھ عقیدت مندان جوش و خروش سان یَتھ عرس مبارکس منٛز نظرِ گژھان۔ کتھ کرو أسۍ لۄکٕٹۍ بچہِ، بُزرگ، نوجوان تہٕ سۭتۍ سۭتۍ سانہِ ماجہِ بیٚنہِ تہِ یَتھ عرس مبارکس منٛز اَسہِ شرکت کران نظرِ گژھان چھِ۔ تہٕ یہِ وَنُن چھُ یہِ کہِ آز یَتھ عرس مبارکس منٛز سٲنۍ موجودگی چھِ یَتھ زیارت شریفس اندر، اور بالکل کرو اَسہِ سۭتۍ چھِ کینٛہہ شخصیت، یِمن سۭتۍ کرو کتھ باتھ کرنٕچ کوٗشش۔ آز ییٚمہِ عرس مبارکُک مقصد کیٛاہ چھُ مناونُک، اور سۭتۍ سۭتۍ یژھو زانُن ییٚمِس بُزرگہٕ سٕنٛز کیٛاہ توٲریٖخ چھُ، کیٛازِ چھُ یِہُنٛد عرس مبارک مناونہٕ یِوان۔ پٔکِو کرو ییٚمہِ پروگرامٕچ شروٗعات۔ اَمہِ برونٛہہ برونٛہہ تۄہہِ سارنٕے دوستن یہِ گُزٲرِش یِوان کرنہٕ کہِ یِم تہِ وٕچھن وٲلۍ ناظریٖن چھِ، تِم واتناون یہِ پروگرام زیادٕ سے زیادٕ لُکن تام، اور ییٚمہِ پروگرام کہِ حوالہٕ کمنٹ سیکشنس منٛز کرن پنٕنۍ راے ضروٗر درج۔ پٔکِو کرو ییٚمہِ پروگرامٕچ۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ تُہۍ ؤنِو پنُن ناو تہٕ تُہۍ چھِو ییٚتہِ۔ محمد شعبان تیٖلی۔ تۄہہِ نِش یژھو زانُن، آز یُس زن عرس مبارک چھُ مناونہٕ یِوان، یُس زن پرٛٮ۪تھ ؤری مناونہٕ چھُ یِوان، کیٛاہ مقصد چھُ یہِ اَمیُک تہٕ کَتھ مقصدس پٮ۪ٹھ چھُ یہِ؟ یہِ وۄرُس چھُ اَسہِ، یہِ چھُ بادشاہ اَسہِ، یہِ گژھِ اَسہِ رٲضۍ روزُن۔ أسۍ چھِ أمِس لایق، أسۍ چھِ أمِس زارٕ پار خدمت گُزار ییٚتِکۍ۔ اَسہِ گژھِ یہِ رٲضۍ روزُن، تیٚلہِ چھُ اَسہِ خۄداے تہِ رٲضۍ۔ خۄدا دِیِن نجات، اگر یہِ ناراض گژھِ، أسۍ پوشو نہٕ زنٛگہٕ ڈوٗنس۔ یہِ حظ چھِ تھدِ پایِچ زیارت، یہِ چھَنہٕ لۄکٕٹ زیارت کینٛہہ، تھدِ پایِچ زیارت۔ جناب علی، جناب حضرت سید محمد بخاری چھُ بخاری شریف بٔستی یا بخاری شریف پٮ۪ٹھ۔ تہٕ أمِس چھُ مول موج ییٚتہِ کریٖڑ۔ تہٕ توٚت چھُس بہٕ گوٚمُت تہٕ تَتہِ چھُ مےٚ تِمن سۭتۍ کَتھٕ کَرِمَژ، تِمو چھُ مےٚ یہِ ووٚنمُت سورُے قٕصہٕ۔ تہٕ آز بہٕ تَتے پٮ۪ٹھ، بلکہِ چھُ مےٚ پَتہٕ تَتہِ کٔرمٕژ کٲم، مےٚ چھُ اوٚنمُت یہِ حظ بَنٲوِتھ۔ سَند چھِ مےٚ تَتہِ أنمٕژ۔ سَند چھُس نہٕ بہٕ دِوان کٲنٛسے، سۄ چھِ مےٚ گَرِ۔ ییٚمۍ سٕنٛز بُنیاد چھِ، یہِ چھُ جناب حضرت سید حاجی مراد بخاری صٲبُن فرزند۔ جناب حضرت سید محمد بخاری۔ مٲلِس ماجہِ چھُ ناو جناب حضرت سید حاجی مراد بخاری۔ اَدٕ کیٛاہ۔ کَتہِ پٮ۪ٹھ چھِ یِم آمٕتۍ تہٕ کَتھ سَنَس منٛز چھِ یِمو یَتھ علاقَس منٛز؟ نہ حظ، تہِ ہٮ۪کہٕ نہٕ ؤنِتھ، تیٖژ ژرٛاٹھ چھُس نہٕ بہٕ پونٛسہٕ کینٛہہ۔ أسۍ اگر وَنو کہِ ییٚمہِ ساتَن زَن سٲنۍ بُزرگَن نِش سۄ کانٛہہ کَتھا چھےٚ موٗجوٗد یَتھ علاقَس منٛز مشہوٗر چھِ، وقتاً فوقتاً سۄ کَتھ یَتھ علاقَس منٛز دۄہراونہٕ یِوان چھِ، سۄ یَژھو۔ سۄ ہٮ۪کو کٔرِتھ، أسۍ ہٮ۪کو کٔرِتھ۔ بہٕ آس تَتہِ، أہٕنٛدِ گَرِ آس بہٕ، تَتہِ چھِ مےٚ سَند أنۍمٕژ لیکھِتھ، تور گٔے أسۍ، اَسہِ أنۍ سَند باضٲبطہٕ لیکھِتھ۔ تہٕ بیٚیہِ سۭتۍ چھُ مےٚ وۄنۍ سَند چھُ سورُے یاد، کیٛاہ کیٛاہ چھُ تَتہِ بَنیومُت۔ سید حاجی مراد بخاری صٲبَس چھِ ٲسمٕتۍ یِم نیٚچوۍ ترٛےٚ، ژور۔ أکۍ نیٚچوۍ چھِ کٔرمٕژ کٲم، یِمن نِش چھُ آمُت ہِتِر حظ بٮ۪مار، تٔمِس ہِتِر ٲسمٕژ۔ تہٕ أمِس دوٚپُن، أہٕنٛدِس مٲلِس دوٚپنَس، "تَلہٕ حظ ییٚمِس ماتراو، أمِس گٔژھ گژھٕنۍ فرق۔" جناب حضرت سید حاجی مراد بخاری صٲبَس۔ سُہ ووٚتھُس، دوٚپنَس، "ژٕ أنۍ زِن یہِ آتھوارِ دۄہ۔" یِمَن چھُ لۄکُٹ بَچہٕ اوسمُت ماجہِ حلمَس منٛز۔ أمِس ژوٚل پیشاب، یِمَن ٹھٲرِو پَلوَس پٮ۪ٹھ، سُہ پیوٚو بۄن۔ بۄن اوٚن یِمو ؤٹِتھ، بیٚیہِ تہٕ تُہۍ موٗ تَتھ ہِترِ لَتَس، ہِترِ بَلیو تٔمِس، دوٚپُن، "ہِترِ کُنہِ۔" پَتہٕ ووٚن جناب حضرت سید حاجی مراد بخاری صٲبَن پننہِ خاندارنہِ، دوٚپنَس، "یہِ بَچہٕ چھُے نہٕ دَرُن لایق کینٛہہ۔" ہُہ اوسُس، ہاے افسوس، ہاے افسوس، ییٚمۍ موسم ژےٚ کیٛاہ رووُے؟ دوٚپنَس، "یہِ مٔشراے خۄداے، یہِ خلق دَپن یِہوٚے چھُ خۄدا۔" صُبحن مۄکلوو أہٕنٛدۍ مالہِ ؤنِتھ، شامَن کوٚرُکھ سُہ بَچہٕ دفن۔ تہٕ بیٚیہِ چھِ زٕ لٔڑکہٕ، زٕ نیٚچوۍ أمِس ٲسمٕتۍ، تِم چھِ، اَکھ چھُ ماجہِ لارِ وٕنکٮ۪ن دفن کٔرِتھ، بیٛاکھ چھُ مٲلِس لارِ دفن کٔرِتھ۔ یہِ چھُکھ آمُت یوٚت سۄنہٕ سٔمبِل۔ جناب حضرت سید محمد بخاری چھُ آمُت، یِم چھِ آمٕتۍ یوٚت۔ أمِس چھُ سۭتۍ اوسمُت دیٖد وان، أمِس وَنان ابہٕ رسوٗل۔ سُہ چھُ أمِس اوسمُت حفاظت خٲطرٕ، مگر سُہ چھُ جِنہٕ بادشاہ، سُہ چھُ جِنہٕ بادشاہ۔ سارے مُلکہٕ کٮ۪ن جِنن ہُنٛد زیُٹھ۔ ییٚتہِ چھِ سۄ بِلمٕے بۄن کُن۔ اَدٕ تَمہِ باوجوٗد اگر أسۍ کَتھ کَرو، یہِ عُرسہِ مُبارک چھُ مَناونہٕ یِوان۔ کٕم کٕم چیٖز چھِ یَتھ عُرسہِ مُبارکَس منٛز سَپدان؟ یَتھ منٛز حظ اَنان دروٗد خوٲنی بَنان، قرآنِ مجیٖد پَران، ختمہِ شریٖف پَران، نابد اَنان، پِرٕ خٲرات کَران، رَنان کَران اَصٕل پٲٹھۍ، بہٕ چھَس جان نفیٖض آیَس منٛز نعت خوٲنی آسان۔ اَدٕ کیٛاہ۔ أسۍ اگر کَتھ کَرو لُکَن ہُنٛد، ییٚمہِ علاقہٕ کٮ۪ن لُکَن ہُنٛد کیٛاہ تعاوُن چھُ روزان یَتھ؟ خوشی، خوشی سٲرسٕے۔ سارنٕے خوشی۔ یہِ حظ چھُ تقریٖب چھِ یَتھ پانٛژھ ٲٹھ گام، 10 گام أنٛدۍ أنٛدۍ۔ یہِ چھُ یِمن دَہوٕنی گامن رٲچھ۔ کۄکر پوٗت سون راوِ نہٕ، تٔمۍ سٕنٛدِ ہوٗن، بیٲر، لٲش، بدلہٕ کٕہٕنۍ ہیٚکِس نہٕ نِتھ۔ یہِ چھِ رٲچھ أنٛدۍ أنٛدۍ یِمن سارنٕے گامن۔ فصلہِ پٲداوار چھِ، تَتھ تہِ چھِ یہِ رٲچھ۔ تُہنٛدِ زندگٲنی منٛز چھا تیُتھ کانٛہہ واقعہ یُس زن وَنُن لایق چھُ، تیُتھ کانٛہہ واقعہ، اکھ عجیٖب واقعہ یَتھ زیارت شریٖفس سۭتۍ یُس زن جُڑِتھ؟ یہِ بنوو اَسے آسان ییٚتہِ۔ ییٚمہِ برونٛٹھ اوس یہِ درمیانٕے معموٗلی بنٲیِتھ۔ پتہٕ گوس بہٕ یِمن یہرٕ یتھ گامس۔ یِمو دوٚپ، "نسا یہِ بنہِ نہٕ آسان کینٛہہ۔ ییٚتہِ چھُنہٕ تیوٗت گُزارے، رۄپیہِ چھَنہٕ، ہُتہِ چھِ اَسہِ پٹھوٲرۍ صٲبا بسان۔" تہٕ بہٕ گوس اوٗرۍ۔ ییٚلہِ توٚت ووتُس بہٕ، تٔمۍ تہِ ووٚن، دوٚپُن، "ہو، ییٚتہِ نہ چھُنہٕ تیوٗت گُزارے، ییٚتہِ نہ گژھٮ۪کھ نہٕ رۄپیہِ جمع کینٛہہ۔" بہٕ ووٚتھُس، مےٚ سا گٔے نہٕ چٲنۍ کٲم کینٛہہ، سۄ چھِ میٲنۍ کٲم۔ دوٚپُن، "نہ، ییٚلہِ چھُے پروردگارن طاقت دیُتمُت۔" اَنہِ اَسہِ کمن منٛز چھِ یہِ سۄمبراوان یہِ پونٛسہٕ، کیٛاہ تام چھُنہ کتھ منٛز، دَپان چھُنہ اَنان سۄمبرٲے تِم ٹوٗکرِ۔ اَنہِ ٹوٗکرِ سۄمبرٲے، صُبحن حظ دیُت اَسہِ دَس، ہُپٲرۍ لاگہِ یِم ٹوٗکرِ تھاوِ ہُپٲرۍ لٲگِتھ، کالچن لچھ رۄپیہِ گٔمٕتۍ راتھ دۄہس منٛز جمع۔ دوٚپمَو، بہٕ دوٚپُکھ، ہے، بنٲیِو سا آسان۔ لوگ بناوُن، یہِ آسان کوٚر پتہٕ اَسہِ نَیہِ تعمیٖر۔ اَسہِ چھَنہٕ سُفٲرِش وُفٲرِش کٔرمٕژ کٲنٛسہِ، نہ چھِ کٲنٛسہِ ہٕنٛز رۄپیہِ اَسہِ۔ أمی، أمِن پانَے۔ تُہُنٛد سٮ۪ٹھاہ شُکریہ ناظریٖن محترم، أسۍ یژھو مزیٖد شخصن سۭتۍ کَتھ باتھ کَرٕنۍ، کوٗشِش کَرٕنۍ اور یِمن نِش تہِ کَرو مزیٖد خیالات۔ ناو تہٕ کَمہِ علاقہٕ پٮ۪ٹھ چھِو تُہۍ تعلُق تھاوان؟ بہٕ چھُس روزان سۄنہٕ سٲمِل، یَتھ وَنان سۄنہٕ سٲمِل ڈانٛگر پوٗر، حاجی غلام نبی ڈار۔ تہٕ ییٚتٮ۪تھ چھُ اَسہِ، یہِ چھُ اَصلی سند چھِ اَتھ، أسۍ وَنان ڈانٛگر، اَصلی ڈانٛگر پوٗر، اَصلی سند چھےٚ ڈانٛگر پورِ۔ یَتھ سٲرسٕے سۄنہٕ سٲمِل وَنان، یَتھ سٲرسٕے گامَس، یَتھ چھِ سند ییٚتہِ۔ اَصلی چھُ یِہُنٛد عیال ہوٚتہِ ریٖڑ۔ تَتہِ چھُ یِتھ پٲٹھۍ یہِ ابہٕ رسوٗل صٲب چھُ وَنان أسۍ، ہوٚتٮ۪تھ چھُ ابہٕ رسوٗل صٲب، اَتٮ۪تھ چھُ ابہٕ رسوٗل صٲبُن بِمبٕج۔ اَتٮ۪تھ چھُ ناگ اوس، اَتٮ۪تھ یِتھ پٲٹھۍ، اَتٮ۪تھ اوس ناگ، اَمے آیہِ چھُ ہوٚتہِ کرٛیٖرِ تہِ اَمے آیہِ سُہ ناگ، ییٚمہِ آیہِ یَتھ اوس ناگ ییٚتٮ۪تھ نیران۔ ییٚتٮ۪تھ۔ یِتھَے پٲٹھۍ چھُ تَتہِ تہِ ناگ نیران، یِتھَے اَمے آیہِ چھُ ناگ تَتہِ تہِ نیران۔ تَتے پٮ۪ٹھ چھِ یِم آمٕتۍ، یِمَن چھُ واسطہٕ تَتھ سۭتۍ۔ اگر کَتھ کَرو، آز یہِ دۄہ مَناونُک کیٛاہ مقصد چھُ روزان؟ یَتھ چھُ تھوٚومُت اَسہِ پَنٕنۍ پٲٹھۍ نا، پَنٕنۍ پٲٹھۍ۔ 17 ذی الحج چھُ اَسہِ تھوٚومُت ییٚتہِ۔ 17 ذی الحجَس پٮ۪ٹھ چھِ ییٚتہِ أسۍ کَران، أسۍ چھِ کَران سادٕ آیَس منٛز تِلہٕ تٔہَر وَنان تَتھ۔ أسۍ چھِنہٕ یِم ناٹہٕ واٹہٕ ییٚتہِ ترٛاوان۔ تِلہٕ تٔہَر، بیٚیہِ چھِ أسۍ ختمہِ شریٖفہ پَران أہٕنٛدِ دۄہ، أمِس 17 ذی الحج۔ بیٚیہِ چھِ خاص کر تھوٚومُت اَسہِ دٔہمہِ، بیٚیہِ تہِ دٔہمہِ، نہ، کٔہمہِ شَبہٕ ختمہِ شریٖف بیٚیہِ عام فی دۄہ، فی رٮ۪تہٕ۔ یہِ چھِ أسۍ پَران۔ کیٛاہ ییٚتہِ چھُنہ ماز اَنُن جٲیِز؟ نہ، اَصٕل پٲٹھۍ، پرٛٮ۪تھ کانٛہہ چیٖز، ییٚتہِ چھُنہٕ کٕہٕنۍ چیٖز بنٛد۔ ییٚتہِ چھِ أسۍ سادٕ پٲٹھۍ تِلہٕ تارٮ۪ن کران 17مہِ ذی الحج، ییٚتہِ چھُنہٕ کٕہٕنۍ چیٖز، اَسہِ چھُنہٕ کُنہِ چیٖزَس پابنٛدی۔ ماتھا بوٗزمُت تیُتھ کانٛہہ واقعہ یُس زَن عجیٖب چھُ یَتھ زیارت شریٖفَس سۭتۍ یُس زَن جُڑِتھ؟ یَتھ چھُ ییٚتٮ۪تھ یہِ آبہٕ ٹنکی چھَنہ ییٚتٮ۪تھ بَنٲومٕژ آز آبہٕ ٹنکی، اَتٮ۪تھ اوس، اَتھ اوس ترٛاگ وَنان أسۍ، اَتٮ۪تھ اوس سۄنہٕ سُنٛد یِنٛدرٕ۔ سۄنہٕ سُنٛد یِنٛدرٕ اوس اَتٮ۪تھ، سُہ چھُ دَپان میٛانیو برونٛٹھ وٕچھمُت، اَتٮ۪تھ اوٚتَتھ اوس نہٕ بَنان گژھُن کینٛہہ۔ وۄنۍ آو یَتھ بدل بدل حساب کِتاب تہٕ وۄنۍ چھِ ییٚتہِ عوام خٲطرٕ یہِ ترٛیش، یہِ تہِ چھُنہٕ غلط۔ یہِ تہِ چھَنہٕ غلط کٲشُر پٲٹھۍ، عوام چھُ آرام کران، یِژھ ترٛیش چھَنہٕ جموں کشمیٖرَس منٛز کُنہِ جایہِ۔ اگر ییٚتٮ۪تھ تُہۍ گوٚبُر میون، تُہۍ چیٚیِو سرد ترٛیش تہِ ییٚتٮ۪تھ، پرواے چھُنہٕ۔ وَندَس منٛز تہِ یِژھ ترٛیش چھَنہٕ کُنہِ جایہِ۔ یہِ چھُ اَتھ وۄنۍ عوام خٲطرٕ ترٛیش ییٚتٮ۪تھ تھٲومٕژ، تہِ تہِ چھُ سوال۔ سُہ چھا آز تہِ موٗجوٗد؟ نہ، نہ، سُہ چھُنہٕ آز موٗجوٗد کینٛہہ، سُہ ہیٚکہِ نہٕ وٕچھِتھ کٕہٕنۍ۔ یہِ چھُ علمِ غٲب، سُہ ہیٚکہِ نہٕ وٕچھِتھ۔ یہِ چھِ وٕچھان تِمے یِم زَن رٕتۍ خۄداوندِ کریٖمَن آسَن کٔرمٕتۍ۔ وۄنۍ چھا یَتھ گامَس منٛز سُہ کانٛہہ یِم زَن سُہ وٕچھمُت چھُ؟ نہ، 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 تِم گٔے برونٛٹھِم، تِم گُزرے بِچٲرۍ۔ تِم گُزرے، برونٛٹھ ٲسۍ تِم، تِم گُزرے۔ تَتھ سۄنہٕ یٔنٛدرَس کیٛاہ واٹھ اوس ییٚتہِ؟ یہِ اوس یِہُنٛدُے، یہِ اوس یِمن یہِ پَنُن حِساب کِتاب اَتٮ۪تھ، پَنُن ایریا، اَتھ منٛز اوس یہِ۔ یُس زَن ییٚمہِ گامُک ناو چھُ سۄنہٕ سٲمِل، اَتھ کَتھ مقصدَس پٮ۪ٹھ چھُ یہِ ناو پیوٚمُت؟ یَتھ چھُ شیخ العالمن تہِ کوٚرمُت دُعا، سۄنہٕ سٲمِل پیٖرِ کٲمِل، پَتہٕ وَوان تہٕ برونٛٹھ بَوان۔ اَمیُک مطلب کیٛاہ گوٚو؟ کٲشِر پٲٹھۍ أسۍ ییٚلہِ پَتھ تہِ وَوو کانٛہہ چیٖز، برونٛٹھ آسہِ تیار۔ بیٚیہِ چھُنہٕ ییٚتہِ کُنہِ قٕسمُک خطرٕ وطرٕ، نہ پننی غلطی گژھِ نہٕ گژھٕنۍ اَسہِ کینٛہہ۔ اور أسۍ اگر کَتھ کوٗتاہ اعتقاد چھُ یَتھ زیارت شریٖفَس پٮ۪ٹھ یِمَن عقیٖدت؟ واریاہ، واریاہ، واریاہ۔ أسۍ ییٚلہِ ییٚتہِ نیرو، ڈیوٹی آسہِ کانٛہہ خۄدایَس حوالہٕ، زٔمیٖندٲری آسہِ کانٛہہ، پَنٕنۍ پَنٕنِس کارٕبارَس، گۄڈٕ کَرو أسۍ سلام ییٚتٮ۪تھ۔ نیرو، اَسہِ چھُنہٕ پَرواے کینٛہہ، اَسہِ چھُ پوٗرٕ پَتہ، اَسہِ چھُ رٲچھ، اَسہِ چھُنہٕ پَرواے۔ گۄڈٕ چھُ خۄداے رٲچھ، لُکھ چھِ یَتھ زیارت شریٖفَس پٮ۪ٹھ آز یَتھ دۄہَس منٛز شرکت کران؟ سٲری چھِ یِوان، لگ بگ چھِ سٲری یِوان، فی گرٕکۍ اکھ اکھ زٕ زٕ یِوان، فی گرٕکۍ یا أڑۍ چھِ سٲری گرٕ یِوان چھِ لگ بگ سٲری۔ ییٚتہِ چھِ اعتقاد سارنٕے۔ تُہٕنٛز اگر کَتھ کَرو، تُہۍ چھِوا یَتھ زیارت شریٖفَس پٮ۪ٹھ یِوان؟ اور کیٛاہ چھُ تۄہہِ تیُتھ کانٛہہ واقعات چھا یاد یا تِژھ کانٛہہ محسوٗسگی گٔے کہِ اللہ تعالیٰ سٕنٛدۍ ولی اور یِمَن منٛز سُہ فیض و کرم چھُ موٗجوٗد؟ یُس سُہ واقعات تُہۍ وَنان چھِو، سُہ ہیٚکہِ نہٕ ؤنِتھ کٕہٕنۍ۔ یہِ چھُ علمِ غٲب آسان، یہِ ہیٚکہِ نہٕ ؤنِتھ، یہِ ہیٚکہِ نہٕ ؤنِتھ کٕہٕنۍ۔ بوٗزوا؟ واقعات یِم چھِ، تِم آز ییٚمہِ عُرسہِ مُبارکہِ حوالہٕ کیٛاہ مُدعا مقصد چھُ اور کیٛاہ پیغام روزِ عوامس تام یِم زن وٕنکیٚس یہِ پروگرام وٕچھان آسن؟ یِمن چھِ، اگر یِم وٕچھن، یِم تہِ گژھن یتھ سانہِ حساب ثوابس اُمیدوار۔ وۄنۍ گوٚو، وۄنۍ چھُ آز یتھ زیارتس پٮ۪ٹھ سٲنِس، یِم ییٚلہِ وٕچھن، سانہِ حساب گژھن یِم اُمیدوار سٲری۔ سانہِ گژھن یِم اُمیدوار۔ اَسہِ چھِ نظر پٮ۪وان، اَسہِ چھُنہٕ پرواے کینٛہہ۔ أسۍ زانو نہٕ ییٚتہِ کانٛہہ چیٖز ڈوٹھ نہٕ، کانٛہہ چیٖز نہٕ، کُنہِ قٕسمہٕ نہٕ کینٛہہ۔ ییٚتہِ چھُ فصل وصل بڑٕ اصل آسان۔ سون لڑکہٕ ہیٚکہِ نہٕ خۄدا دِنۍ یَتھ کُنہِ قٕسمہٕ کینٛہہ گٔژھِتھ۔ ییٚتہِ چھُ بالکل اصل فِٹ پٲٹھۍ روزِ۔ سٮ۪ٹھاہ شُکریہ ناظریٖن، یہِ چھُ أزیُک خاص پروگرام اور ییٚمہِ پروگرام کہِ حوالہٕ عرس مبارک جناب حضرت سید مراد بخاری رحمۃ اللہ علیہ۔ اور مزید کرو کینٛژن شخصن سۭتۍ زاننٕچ کوٗشِش۔ تُہۍ روٗزِو یَتھ پروگرامس۔ کَمہِ علاقہٕ پٮ۪ٹھ چھُو تُہۍ لاگان؟ مےٚ حظ چھُ ناو غلام محمد تیلی، بہٕ حظ چھُس بسکِندر ییٚتہِ کُے۔ آز ییٚمہِ عرس مبارک کہِ حوالہٕ کیٛاہ خیالات روزِ؟ مےٚ حظ چھُ بوٗزمُت ییٚتہِ چھِ یہِ بٔڑ بار زیارت، یَتھ حظ چھُ ناو کوٚرمُت علمدارِ مُلکِ کشمیٖرن۔ ییٚلہِ حظ أمِس ستھ حج چھِ گٔمٕتۍ پایدٔلۍ، أمۍ چھِ ستھ حج کٔرمٕتۍ پایدٔلۍ، پتہٕ چھُ أمِس گوٚمُت حجِ بیت اللہ حٲصِل، پتہٕ آس علمدارِ مُلکِ کشمیٖر مُبارکس۔ تہٕ یہِ حظ چھُ مےٚ بوٗزمُت جدی اجداد، یہِ نا زِٹھٮ۪ن زِٹھٮ۪ن نِش، بُزرگن نِش۔ پتہٕ حظ چھُ تٔمی ووٚنمُت أمِس، دوٚپنس، یتھ گامس کر تہٕ ناو۔ دوٚپنس، یتھ کرو ناو سۄنہٕ سٲمِل۔ پتہٕ ووٚننس، نہ حظ، بیٚیہِ تہِ تھاو۔ دوٚپنس، رٲچھ صٲبس پنُن پیٖرِ کٲمِل۔ دوٚپنس، بیٚیہِ تہِ وَن حظ کیٛاہ؟ دوٚپنس، بیٚیہِ بننس فصلہِ کٲمِل۔ یہِ حظ چھُ کوٚرمُت، یہِ حظ چھُ مےٚ بوٗزمُت نیکن نِش، بڑٮ۪ن بڑٮ۪ن عٲلمن نِش تہِ، زِٹھٮ۪ن نِش تہِ، جدی اجدادن نِش تہِ، یِم حظ ییٚتہِ ٲسۍ۔ بہٕ حظ چھُس ییٚمیُک ریش تہٕ مےٚ تہِ حظ گٔے یَتھ 25 ؤری خدمت، خۄدا سٕنٛدِ طرفہٕ کران خدمت۔ وۄنۍ چھُ اللہ تعالیٰ ہَس نِش سُہ تھیا رٲضۍ یا سُہ چھُ پٮ۪ٹھِس چھُ کٲنٛسہِ اَتھِ۔ بیٚیہِ حظ چھِ یَتھ گامَس کران، یَتھ کران سٲری خدمت زبردست۔ ییٚتِکۍ لوٗکھ حظ چھِ عقیٖد وٲلۍ، یِم نہ حظ چھِنہٕ بے عقیٖد کینٛہہ۔ یَتھ وۄرثہِ مُبارکَس منٛز، یَتھ حظ وَنان 17 ذی الحج، أسۍ حظ اَنان تٔہَر گَرَن منٛز رٔنِتھ، پَتہٕ کَران ٹَپَن منٛز جمع، پَتہٕ بٲگراوان بیٚیہِ واپَس یِہوٚے تٔہَر۔ اَتے چھُ اَسہِ خۄداے وۄنۍ کٔریٖم گۄنہَن کَران۔ ییٚمہِ پروگرام کہِ حوالہٕ کیٛاہ پیغام روزِ وٕچھن والٮ۪ن ناظریٖنن؟ آز یِم حظ گژھن گژھٕنۍ خۄش، بیٚیہِ گژھن عقیٖد وٲلۍ گژھٕنۍ خۄش، یِم گژھن بوزَن وٲلۍ آسٕنۍ، عقیٖد وٲلۍ آسٕنۍ، بیٚیہِ گژھن خۄش گژھٕنۍ۔ اَہن سا، یہِ وۄرثہِ مُبارک گوٚو قبوٗل۔ نہ، تُہۍ روٗزوا وقتس سۭتۍ سۭتۍ یِم دۄہ مناوان اور یِمن منٛز سپدے؟ آ، ہر وقتہٕ یوٚتام بہٕ زِندٕ چھُس، یَتھ سۭتۍ واسطہٕ چھُم، بہٕ چھُس عقیٖد وول، بہٕ حظ کرٕ ہر وقتہٕ۔ شُکریہ ناظریٖن، یِم ٲسۍ اَسہِ سۭتۍ کینٛہہ باشندٕ یِم زن یتھ علاقس سۭتۍ تعلق تھاوان چھِ اور آز یُس زن سالانہ عرس مبارک مناونہٕ چھُ یِوان جناب حضرت سید حاجی محمد مراد بخاری رحمۃ اللہ علیہ، یُس زن مناونہٕ چھُ یِوان ضلع پلوامہ پٮ۪ٹھ تقریباً 5 کلومیٹر دوٗر اکھ خوٗبصوٗرت علاقہٕ یتھ زن سۄنہٕ سٲمِل علاقہٕ ونان چھِ۔ اور ییٚتہِ کٮ۪ن لُکن ہُنٛد چھُ یہِ ونُن کہِ یہِ علاقُک ناو چھُ شیخ العالم رحمۃ اللہ علیہ اور پننہِ زبانہِ سۭتۍ فرمومُت اور امہِ باوجوٗد یتھ علاقس پننہِ زبانہِ سۭتۍ دُعا تہِ کوٚرمُت۔ اور أتھۍ سۭتۍ سۭتۍ آز زون اَسہِ ییٚمہِ عُرسہِ مُبارکس سۭتۍ سۭتۍ کیٛاہ مقصد چھُ یہِ عُرس مُبارک مناونُک، اور أتھۍ سۭتۍ سۭتۍ ییٚمہِ گامٕچ توٲریٖخ کیٛاہ چھِ، ییٚمہِ زیارت شریٖفٕچ توٲریٖخ کیٛاہ چھِ، اور سۭتۍ سۭتۍ لُکن ہٕنٛدۍ کینٛہہ اہم خیالات آز ییٚمہِ عُرسہِ مُبارکہِ حوالہٕ۔ مےٚ چھِ اُمید کہِ تۄہہِ آسہِ یہِ پروگرام سٮ۪ٹھاہ پسنٛد آمُت۔ واتنٲیِو زیادٕ سے زیادٕ لُکن تام اور مزید جانکٲری خٲطرٕ روٗزِو جُڑِتھ ییٚمہِ پروگرام کہِ حوالہٕ۔ کومنٹ سیکشنس منٛز کرن پنٕنۍ راے۔ ناظرین محترم، أسۍ سۭتۍ روٗزِو مزید جانکٲری خٲطرٕ جُڑِتھ۔ مےٚ تھٲیزیو پننٮ۪ن دُعاہن منٛز یاد۔ اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، بخیر و عافیت، اور روٗزِو وٕچھان مزید جانکٲری خٲطرٕ وائس آف صوفیزم۔ دِیِو اجازت مےٚ سۭتۍ، میٲنِس کیمرا مین اشفاق صٲبس سۭتۍ۔ روٗزِو وٕچھان وائس آف صوفیزم۔ دِیِو اجازت۔